او، ماہی چھُ فون کران۔ ہیلو۔ ہیلو انجو۔ کیٛاہ ماہیا، ٹھیٖک ہو؟ اَوا لگی ٹھیٖک، ژٕ چھَکھا ٹھیٖک؟ صحت چھُیا ٹھیٖک؟ کِس ٹھیٖک؟ 4 دۄہ گٔیَم بنٛد کمرس منٛز۔ نہ چھُم کھیوٚمُت کینٛہہ، نہ چھُم چوٚمُت کینٛہہ، اوٚش تہٕ بتہٕ چھَس کھٮ۪وان۔ اللہ تعالیٰ کَرِ سہلٕے۔ تہٕ کیٛاہ وَنَے ژےٚ بہٕ، چٲنِس محبتَس منٛز کیٛاہ کیٛاہ پیوٚو مےٚ پٮ۪تراوُن۔ خبر ژےٚ کیٛاہ کوٚرُتھ؟ صُبحن 10 بجہِ پٮ۪ٹھ صُبحٕچ 12:30 تام پیوٚو مےٚ فاقہٕ دیُن، بَتہٕ نہٕ کُنہِ، ترٛیش دام نہٕ کُنہِ۔ ژےٚ چھے اَمے بَتٕچ فِکِر آسان۔ تہٕ وۄنۍ کینٛہہ پرواے چھُنہٕ، ٹاٹھہِ ماننو مےٚ تٔمۍ سۭتۍ۔ وۄنۍ کیٛاہ وَنَے ژےٚ بہٕ، چانہِ موٗجوٗب پیٚیہِ مےٚ تٔمِس کھور چھَلٕنۍ تہٕ اَکھتُے ما یی ٹاٹھہِ اور آز۔ دوٚپمَے ماہی۔ اچھا۔ کُن زوٚن نہ سوٗزٮ۪ن نہٕ، مٔنٛزِم یور سوٗزٮ۪س سۭتۍ، نَتہٕ کَرن ییٚتہِ ہمساے کَتھٕ۔ کینٛہہ پرواے چھُ، وَلہٕ طلاق جی سوزَن بہٕ تیٚلہِ تٔمِس سۭتۍ۔ سۄ کۄس، سُہ گٔے طلاق جی؟ طلاق، تٔمۍ چھِ سٲری رِشتہٕ کٔرمٕتۍ۔ چلو ٹھیٖک حظ چھُ۔ اَدٕ سا توتہِ لگے خۄدایَس حوالہٕ۔ یہِ دِ نظر لٲر کُلا رُیا مےٚ ییٚتٮ۪ن تَمہن۔ اہن، یہِ شبیٖر چھا زٔرناوان؟ پوش چھُ پھٹنے آسان، أمۍ چھُ آسان کھیوٚمُت۔ کتہِ ہتو کتہِ، لُکہٕ ہٕنٛدۍ حظ چھِ، لُکہٕ ہٕنٛدۍ لڑکہٕ حظ چھِ ییٖژ محنت کران، لٲرو سۭتۍ بنوو تِمو مکان۔ آ، بہٕ تہِ زن کھٮ۪مہٕ ہا۔ السلام علیکم۔ وعلیکم السلام۔ طلاق جی، ٹھیٖکھٕے، اصل پٲٹھۍ؟ شُکُر خۄدایَس کُن۔ ژےٚ کیٛاہ گوٚمُت کیٛاہ؟ کیٛاہ؟ ژٕ تہِ بٕڈیومُت؟ وۄنۍ کیٛاہ، یُتھُے لۄکٹُے روزان۔ ہتا نو، وۄنۍ اکھ کتھ ونے، مےٚ کریو اوترٕ بسم یہِ داڑِ۔ مگر یہِ نہٕ سجنٕے، کُجا پنُن رنٛگ سفید۔ ادٕ کیٛاہ؟ پکھ اندر اژ، ژٕ چاے کپ چٮ۪مو۔ اوہو، اور نہٕ۔ کیٛاہ گوٚے؟ اتہِ دی رانی گوٗلۍ۔ ہتک نو، ژےٚ کیٛاہ گوٚے؟ سۄ لٔج، تٔمِس نَے چھُے پسنٛدٕے۔ سۄ لٔج فوجس ووجس منٛز؟ نہ نہ، تٔمِس چھے ژران چٲنۍ۔ اچھا، مےٚ دوٚپ خبر تیٚلہِ چھُ مُبارک، سۄ ما لٔج فوجس منٛز۔ دپیٛاے مے، فونس پٮ۪ٹھ ما ہیوٚک مے ؤنتھٕے۔ یہِ ہا یہِ مِٹھٕ کھوٚر نا، بیٚہہ پتھر۔ تَلہٕ پتھر بیٚہہ، ژےٚ کیٛاہ ہمیشہِ ٲسٕے بامبر تہٕ چھامبر، بیٚہہ پتھر۔ ژےٚ آے پَے یَتھ لوسوٕنۍ جوٲنی۔ اَدٕ کیٛاہ، وۄنۍ چھَم لوسوٕنۍ، یوٚتام ٲسٕم کھسوٕنۍ جوٲنی۔ اَدٕ وۄنۍ کیٛاہ کَرو، یہِ چھُ تٔمۍ سُنٛدُے حِساب۔ لے سے بالو، مگر اَکھ کَتھا وَنَے، یہِ چھِ گرمہٕ پھٕسر۔ اَدٕ کیٛاہ، یِہُس ما پیوٚو تہِ کِہیٖنۍ۔ ہتا بہٕ چھُسے أہربل آسان، منٛزگام آسان، وۄٹوٗ، ناسنوٗرِ۔ ژےٚ آے پَے لوسوٕنۍ جوٲنی۔ تور کیٛاہ؟ تورے کران آز یِم رِشتہٕ، ژےٚ کیٛاہ گوٚوُے؟ ہتا آز گرِ پٮ۪ٹھ سیٖزن، کم چھے ژھانڈان۔ گرِ پٮ۪ٹھ ہا؟ ہتا ژےٚ کیٛاہ گوٚوُے؟ مےٚ ما ژھانڈان۔ ہتا کیٛاہ گوٚوُے؟ بے رب، ژےٚ چھُے بوٚڑ عیال۔ اچھا ٹھیٖک، دوٚپمے، یہِ چھُنہ یہِ مِٹھٕ کھوٚر نا، دَپان یہِ ہسا یہِ، أمۍ چھِ کَتہِ تانۍ وٕچھمٕژ یہِ لٔڑکی۔ بہٕ نیرے۔ کیٛازِ؟ نو، مےٚ نا چھِ برابٔدی اَتھ سۭتۍ۔ کیٛازِ؟ بہٕ کَرَس پننہِ چویسہِ پٮ۪ٹھ، ہُتھ پٲٹھۍ ما ہٮ۪کہٕ بہٕ گٔژھِتھ؟ ہتا ژےٚ کیٛاہ، ژےٚ گژھی خرچہٕ آسُن ہۄتھ تہِ تی، یَتھ تہِ تی۔ ژےٚ گژھی نہٕ فرقٕے باسٕنۍ۔ اَدٕ تیٚلہِ چھُ ٹھیٖک، وَن کیٛاہ چھُ کَرُن؟ وۄنۍ چھُ دَپان أسۍ نہ، یہِ گژھِ عزتہٕ سان گژھُن۔ اَکھتُے چھِ سۄ لژھلٮ۪ن ہٕنٛز۔ اچھا ٹھیٖک۔ اَوا۔ وَلہٕ مےٚ کیٛاہ چھُ، بہٕ گژھٕ۔ بہٕ گژھٕ۔ بہٕ یِمے نا سۭتۍ۔ اَہَن، ژےٚ چھُے ضروٗری یُن، مگر تیٖل ترٛٲیزِ گاڑِ۔ تیٖل ہے ترٛاوٕ بہٕ گاڑِ۔ نہ، تیٖل گوٚو میون۔ ہتے نہ، ژٕ چھُکھ پتہٕ پمپس منٛز وٲتِتھ خجالت کران۔ ہے، سُہ کُس کرِ؟ سُہ مۄکلیو سُہ وقت۔ اچھا، بیٚیہِ اَنہِ ہے نہٕ کانٛہہ۔ نہ، نہ، أسۍ ہے چھِ زٕ سٮ۪ٹھاہ۔ اچھا، پکھ تیٚلہِ، وَلہٕ نیرو۔ مگر تیٖل ترٛٲیزِ گاڑِ۔ اَوا، تیٖل ترٛاوٕ بہٕ، وۄنۍ گوٚو چوب پیٚیَن تَتہِ، تِم چھِی رَٹٕنۍ۔ تِمن چھُ ژےٚ ووٚنمُت چوب ووب نہ رَٹٕے نہٕ بہٕ، ژےٚ کیٛاہ گوٚوُے؟ مےٚ چھُے کمرٕ ڈِسک۔ کمرس۔ تُل وۄنۍ، وۄنۍ ییٚلہِ تیٖل تہِ نِکھ تہٕ چوب چھِی رَٹٕنۍ۔ ہتے نا، ژےٚ کیٛاہ گوٚوُے؟ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ سا، ٹھیٖکھٕے چھُوا؟ السلام علیکم۔ وعلیکم السلام۔ اہن حظ ٹھیٖک، تُہۍ چھِوا ٹھیٖک؟ اَوا ٹھیٖک۔ وارٕ پٲٹھۍ چھِو حظ؟ اہن حظ ٹھیٖک حظ، بِہِو۔ یہِ ؤنۍ تو مےٚ، پٔژھۍ کَتہِ روزان؟ أسۍ چھِ ییٚتی روزان۔ اچھا اچھا ٹھیٖک۔ کیٛاہ دٔلیٖل، خٲرٕے اوسا؟ اَوا خٲر، ژےٚ چھےٚ خٲرٕے، ژےٚ چھُے نَستہِ کیٛاہ تام۔ آ، تھوڑا پننی پریشٲنی رژھ کھنٛڈ ٲسٕم نا، یہِ لوٚگ یَوٕ ییٚتٮ۪ن وَرَنڈاہَس پٮ۪ٹھ۔ کِنہٕ لڑٲے وڑٲے کینٛہہ؟ نہ حظ نہ، کِہیٖنۍ نہٕ، تہِ چھُنہٕ کِہیٖنۍ۔ کیٛاہ حظ دٔلیٖل، تُہۍ کیٛاہ پھِسراے کران؟ یژھان چھا؟ کِہیٖنۍ نہٕ۔ ہتے اکھ کتھ حظ ونے، ییٚمِس حظ چھُ وارٕ کارٕ نیٚچی سُنٛد نیٚچوٗ۔ یِم گٔے عبدالغنی ژپل۔ ژپل؟ آ، أمِس تہِ کوٚرمُت مے، أہنٛدِس نیٚچوِس تہِ کوٚرمُت مے۔ وۄنۍ چھُ أہنٛدِس نیٚچی سٕنٛدِس نیٚچوِس کرُن۔ ژےٚ آے پَے کھسوٕنۍ جوٲنی۔ أمِس حظ، کیٛاہ چھُ تٔمِس ناو؟ مِٹھٕ۔ مِٹھٕ۔ مِٹھٕ چھُ تٔمِس ناو۔ بَڑٕ شوٗبہِ دار لٔڑکہٕ، اَتہِ حظ ہاوُن باوُن لایق۔ مےٚ دوٚپ، ژےٚ چھے یہِ بٔچی أنجوٗ۔ أسۍ حظ کَرو یہِ رِشتہٕ، ژٕ کیٛاہ چھُکھ وَنان؟ نہ حظ، نہ حظ، میٛٲنۍ خوشی نہ سا چھِ وۄنۍ یَتھ رِشتَس منٛز کِہیٖنۍ نہٕ۔ کیٛازِ؟ نہ، نہ، مےٚ چھِ وۄنۍ کوٗر چھِ لۄکٕٹ، یِم چھِ وۄنۍ شُرۍ لۄکٕٹۍ نا۔ ہاں۔ حال وٕچھو برونٛٹھ کُن، بیٚیہِ چھُنہٕ گُزار، گَرٕ گُزار تہِ چھُنہٕ تَمہِ آیہِ کینٛہہ۔ یارٕ، ژےٚ کٔمۍ ژھٲنٛڈی دیار؟ ہَتہٕ حظ، اَسہِ کیٛاہ زَن چھُ داج ضوٚرَتھ، ژےٚ کیٛاہ گوٚوُے بے ربطہ؟ ژٕ مہ سا دِ کِہیٖنۍ۔ داج واج ترٛٲیِو حظ، یہِ چھُ پَتہٕ آسان دیُن کورِ مول، یہِ تہِ ما تھایہِ پَنُن یہِ عٲرق کھٔٹِتھ حظ۔ نہ، ییٚلہِ نہٕ چھُیی عٲرق تہٕ کھٔٹِتھ کیٛاہ تھایَکھ نہ موٚنٛگہٕ یی کٲنٛسہِ، کیٛاہ؟ پگاہ دِنم اَتٮ۪ن کورِ پامہٕ، اگر تُہٕنٛدسٕے گرس منٛز لٔج پامہٕ دِنم، ژےٚ کیٛاہ اوٚنُتھ یور؟ کُس؟ تُہۍ حظ۔ مےٚ چھِ بیٚیہِ زٕ نۄش اَننہِ أمِس ورٲے۔ مےٚ چھِ أمِس ورٲے یہِ نۄش شیبرِنۍ خاندارِنۍ۔ اہن حظ، تیوٗتاہ کیٛاہ؟ میانہِ زبٲنۍ چھےٚ، اَسہِ چھُنہٕ یہِ روٚٹمُت۔ زٕہٕنۍ نہٕ، ژےٚ چھے۔ نہ حظ، مےٚ چھُ پانس دوٚیِم خاندارِنۍ، مےٚ چھُنہٕ یہِ روٚٹمُت۔ اکھ کتھا وَنے، أسۍ چھِنہٕ، أسۍ تھاوو اَتھ نظر۔ شریف کیٛاہ چھُ؟ تۄہہِ کیٛاہ حظ اسمِ شریف؟ مےٚ حظ چھُ اسمِ شریف علی محمد لسلو، ولدِ غلام قٲدر لسلو۔ اَسا گوٚو ٹھیٖک۔ اکھ کتھ وَنے بہٕ، یِم حظ چھِ خۄدایَس حوالہٕ تَتہِ تہِ سفید پوشی، تَتہِ نہ چھُنہٕ تیوٗت گُزار کِہیٖنۍ۔ تہٕ ژےٚ، مےٚ ووٚنُس ہۄتھ پٮ۪ٹھ، دِنَس پٮ۪ٹھ کیٛاہ گوٚو؟ اچھا۔ مطلب، یِم چھِنہٕ تَتہِ تہِ بٔڑۍ مٔہنی، تَتہِ سفید پوش چھِ سفید پوش، اَتہِ نہ چھُ دیُن کینٛہہ، نہ چھُ رَٹُن کینٛہہ۔ تَتہِ ٹھوٗل زٕ ترٛےٚ أنۍ تہٕ تِمَے کٔرۍتو أسۍ نِمو۔ ہے، ژھۄٹِس منٛز یِہوٚے بَتہٕ پھوٚلا گژھِ اَسہِ آسُن۔ نہ حظ، بہٕ وَنے ژےٚ ییٚتٮ۪ن حقیٖقتٕے نا، مےٚ اوس کوٚرمُت أمِس دوستَس سۭتۍ مان ژٕ وعدٕ، أمِس چھُم نیٚچوٗ نا، اچھا۔ SBIس منٛز۔ مےٚ اوس أمِس سۭتۍ کوٚرمُت وعدٕ، بہٕ کَرٕ کورِ تٔتھی، مےٚ ٲس پَنٕنۍ خوشی تہِ، آ، بہٕ کَرٕ أمِس کورِ تٔتھی۔ مِٹھٕ تہِ چھُ اَصٕل لٔڑکہٕ، بیٚیہِ کٲم کَران، یہِ چھُ گٲنٛٹہٕ وٲرۍ ہٮ۪وان، یِتھ پٲٹھۍ ڈوزر چھُنہ، تِتھَے پٲٹھۍ۔ ژھۄٹِس منٛز بوز، گورمنٹس آو خسارٕ، یِم ژَٹنے یِمن تنخواہ، یِمن مُلٲزمن تمام، بوٗزتھا؟ ٹھیٖک۔ وٕنکٮ۪ن چھُ زیٖنِتھ سُہ یُس مٔزوٗرۍ پیش چھُ۔ ہے، یہِ کیٛاہ مٔزوٗرۍ؟ ہتہٕ حظ، توٚتام کیٛاہ گوٚو؟ کیٛاہ سا کَرو پننہِ کورِ أمِس مٔزوٗرۍ پیش سۭتۍ؟ آز آسٮ۪س مٔزوٗرۍ دۄہ، پگاہ آسہِ نہٕ۔ کیٛاہ ہتہٕ حظ، کیٛاہ حظ چھُ کران؟ تٔمِس حظ چھُ ڈے نایٹ آسان کٲم، ژےٚ کیٛاہ حظ گوٚوُے؟ نہ حظ، سُہ چھُ آسان محنتی لڑکہٕ۔ محنتی، سُہ چھُ کِہِرۍ کھنان ونٛدس۔ تہِ چھِ شیٖنہٕ گٹہٕ کورس منٛز، سُہ نہ چھُ پٔہرس بیٚہوان۔ ؤلِو وۄنۍ وٕچھو کیٛاہ آسہِ کَرُن خۄدایَس، اَسہِ تہِ چھُ اَتھ منٛز مَشوَرٕ کَرُن، یہِ ما چھُ، یہِ چھِ زِندگی گُزارٕنۍ۔ اَوا۔ تہِ حظ چھُ پوٚز، مگر أسۍ تہِ حظ یی ہَلَم دٲرِتھ۔ کِہیٖنۍ چھُنہٕ پَرواے، وۄنۍ حظ تھٲیزِ یہِ عزت۔ عزت تھٲیزِ، بیٚیہِ کیٛاہ؟ باقٕے کیٛاہ چھُ اَسہِ؟ سۄ کَتہِ چھِ کوٗر؟ کوٗر ٲس اَپارِ، سۄ ٲس تٔتھی۔ وَلہٕ حظ، اَپٲری دِمو نظر أمِس بٔچی۔ نہ، تام نہ۔ وَلہٕ حظ، بہٕ حظ دِمہٕ پنٛنہِ آیہِ نظرِ تَتہِ۔ بہٕ دِمہٕ نظرِ اَتہِ اَپٲرۍ۔ تُل دِ ژٕ نظر، أسۍ کَرو علی محمد تہٕ بہٕ کَتھ۔ اَسا کٔرِو تُہۍ یوٚتام کَتھ باتھ۔ بوٗزِو حظ تُہۍ، مےٚ دِیِو تُہۍ کینٛہہ ٹایم، بہٕ تہِ کَرٕ مَشوَرٕ یِمَن ماسَن واسَن پرٛژھَس اورٕ یورٕ۔ اَوا۔ وٕچھو تِہِنٛز راے تہِ کیٛاہ آسہِ، کِہیٖنۍ چھُنہٕ پَرواے۔ وۄنۍ یِمَن چھُ بَچَن پانہٕ ؤنۍ خوشی نا۔ صحیح۔ بہٕ چھُس دَپان أسۍ گژھو نہٕ مٔنٛزۍ کِنۍ یِنۍ کباب مےٚ ہٕڑی بٔنِتھ۔ تہِ تہِ چھُ پوٚز، تہِ چھُ پوٚز۔ لَگیو ؤنِتھ وٕچھ، ژٕ چھُکھ کاژُر۔ بہٕ چھُس دَپان پَگاہ گژھٮ۪کھ نہٕ ژٕ سفید گژھُن۔ تہِ چھُ پوٚز۔ کینٛہہ، تَوَے موٗجوٗب ووٚن مےٚ أسۍ تہِ آے یوٚتَن عزتَن۔ اہن سا، یَوٕ پٮ۪ٹھ تہِ ہسا ؤژھٕم یِہوٚے پریشٲنی نا۔ وۄنۍ چھُس دَپان، وۄنۍ وٕچھو کیٛاہ آسہِ خۄدایَس کَرُن۔ اَوا، کر ژٕ مَشوَرٕ۔ عزتَن آیو یوٚتَن، تَتھ چھُ وار۔ جٔجیٖر چھوا تھٲومٕژ؟ نہ، بہٕ نَے تھوٚو نہٕ جٔجیٖر ویجیٖر نَے تھوٚو کِہیٖنۍ۔ کِہیٖنۍ نہ؟ نہ حظ، نہ، جٔجیٖر نَے چھِ تھٲومٕژ۔ خبر یہِ NGOس کَرٕ ہا بہٕ فون، کیٛاہ کوٚر یِمو اَپٲرۍ چھُ خۄدایا۔ گرم وٕچھ کوٗت چھُ۔ 6 کِلوٗ ؤتھۍ صُبحہٕ پٮ۪ٹھ وزن، تٔمِس کَرٕ ہا بہٕ فون، بہٕ وٕچھِ ہا یہِ کیٛاہ وَنہِ ہا۔ یہِ ٹاٹھہِ ووتا اور۔ ہیلو۔ ؤنِو حظ۔ انجوٗ، کیٛاہ ٹھیٖک چھَکھے؟ اہن حظ ٹھیٖک، تُہۍ چھِوا ٹھیٖک؟ اَوا ٹھیٖک، یہِ ٹاٹھہِ ووتا اور؟ اہن حظ وٲتی۔ کیٛاہ چھِ کران؟ تِم حظ کران أنٛدرٕ کَنۍ کَتھ۔ اچھا، تہٕ ژےٚ بوٗزتھا کینٛہہ؟ نہ، پَنٕنۍ کِنۍ دِژاو مےٚ کَن تہِ تہٕ اَتہِ چھُس نہٕ بہٕ بوزٲنی کینٛہہ۔ اَتہِ تھاو خیال، اَتہِ تھاو خیال، بوٗزتھا؟ چلو ٹھیٖک چھُ، وۄنۍ گوٚژھُس مانُن پاپہٕ، مےٚ چھُ ٹٮ۪نشَن۔ خۄداے کَرِ سہلٕے تہٕ ژٕ تھاو خیال، ژٕ وٕچھ کیٛاہ چھِ وَنان۔ اچھا تُلِو، کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ۔ خۄدایا، وۄنۍ گژھِ مانٕنۍ، کیٛاہ کَرو؟ گَنہٕ۔ وارٕ وارٕ دِ دروازٕ۔ ہتہٕ کیٛاہ چھُے باسان؟ ہے آباد، یہِ کٔمۍ ووٚن لژھل چھِ یِم؟ اہن، ژٕ چھکھ نا وٕچھان زَنٕے چھُ DC سُنٛد مکان۔ ہتہٕ ناو تہِ گوٚو پوٚزُے، مگر مانٕنۍ گژھن نہٕ۔ مانٕنۍ ہے گژھن، مِٹھٕ کھوٚر تہِ گژھِ آباد، أسۍ تہِ گژھو آباد۔ ہتہٕ وَلہٕ یپٲرۍ نیرو نا۔ آ، یپٲرۍ نیرُن چھُ۔ اچھا پکھ، پکھ پروردگارس حوالہٕ۔ بوزِ کُن تُہۍ، ییٚتہِ مہ ژھٕنہِ، ییٚتہِ مہ لاگہِ ڈام، کَلہٕ چھَکھ بۄن کُن ژھٕنان۔ بوٗزتھا؟ أنٛدی اوسُس فون کوٚرمُت، یہِ کُس اوسُے یور آمُت، یہِ مٔنٛزِم یور تہٕ بیٚیہِ اوسُے أمۍ سُنٛد مول آمُت۔ نہ حظ، تِمو کیٛاہ ووٚنوٕ تۄہہِ؟ ہتا کیٛاہ دھمکی یہِ دِژٕکھ ییٚتہِ أنٛدرٕ کَنۍ، دوٚپُکھ أسۍ کَرو اَتھ غٲبٕے، ژےٚ چھیا پَے ہُہ، یہِ کوٗر رَٹُن حدس منٛز۔ نہ حظ نہ، تِم نہٕ ہیٚکن نہٕ یہِ ہن کٔرِتھ۔ ہے کیٛاہ چھَکھ وَنان، تٔمۍ تُج تھاپڑ سیوٚدُے وٲجنم بٕتھِس۔ بوٗزتھا؟ کِہیٖنۍ تھوٚو نہٕ پَرٕ، بیٚیہِ میٛٲنۍ سۭتۍ مان ژٕ کَمرَس منٛز۔ تَتہِ کیٛاہ وٕچھن پَتہٕ تِم اَسہِ؟ اگر ژٕ میون مانکھ، اگر میٲنۍ کوٗر چھکھ، ژٕ پھیر واپس وٕنۍ کہِ پتھ۔ بوٗزتھا، کر وٕنۍ مان ژٕ وٕنۍ کہِ پتہٕ نصرٕکۍ مہ کر یِم غلطی، بیٚیہِ بچاو میون عزت تہِ۔ مگر مےٚ ٲس نہٕ أمِس ماہِس پٮ۪ٹھ یہِ اُمید کینٛہہ۔ ژٕ وٕچھ، اوٚش کوٗتاہ چھُ مےٚ وَسان، سہلاب آو زَن۔ ماہِس کَرٕ بہٕ فون، بہٕ دَپَس، یہِ کیٛاہ کوٚرُتھ ژےٚ؟ میٛٲنِس مٲلِس کٔرٕتھ بے عزتی۔ مےٚ گژھِ نہٕ یہِ بے عزتی برداش کینٛہہ۔ The Airtel number you are calling is switched off. Please call again later. پانہٕ چھَنہٕ بَتہٕ ہن کھیوٚمُت، وۄنۍ چھُ تھوٚمُت سُچ بنٛد۔ مِٹھا، میٛانہِ مِٹھا، یہِ کیٛاہ کوٚرُتھ میٛانہِ مِٹھا؟